پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن شُرٮ۪ن ہٕنٛدِ باپتھ بیٛاکھ اکھ سبق ہٮ۪تھ آمٕتۍ۔ چوٗنٛکہِ حسبِ دستوٗر، حسبِ رِوایت چھِ أسۍ کوٗشِش یِہے تھاوان زِ یِم زن سٲنۍ بچہِ چھِ، تِمن گژھِ نہٕ کانٛہہ مُشکلات درپیش یُن کینٛہہ۔ انٹرنیٹس پٮ۪ٹھ چھِ باقین سبجیکٹن خٲطرٕ واریاہ مواد دٔستیاب آیتن آسان، مگر کٲشِر زبٲنۍ ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ کرو، یِم زن سٲنۍ بچہِ کٲشُر پران چھِ، چوٗنٛکہِ ٲٹھمہِ جمٲژ تام چھِ یہِ بحیثیتِ اکہِ اہم مضموٗن رٔنٛگۍ پرناونہٕ یِوان، مگر تُہنٛدِ باپتھ چھنہٕ مواد آیتن انٹرنیٹس پٮ۪ٹھ کینٛہہ۔ سٲنۍ کوٗشِش یِہے زِ تِمن گژھِ یہِ زبان سہل باسٕنۍ تہٕ تہنٛدِ خٲطرٕ گژھِ سٲنۍ کوٗشِش یِہے آسٕنۍ زِ أسۍ کرو تہنٛدِ باپتھ یِم لیسنز تیار۔ آز چھُ مےٚ ٲٹھمہِ جمٲژ باپتھ بیٛاکھ اکھ سبق تیار کوٚرمُت، تہٕ یہِ سبق چھُ ہوٲیی جہاز۔ یہِ چھُ دوٚیمہِ میٖقاتُک سبق تہٕ فاینل ٹرم ایگزامس منٛز چھُ یہِ یِوان۔ اتھ عنوانس چھُ ناو ہوٲیی جہاز۔ ہوٲیی جہازس مُتعلق کتھ کرنہٕ برونٛہہ یژھٕ بہٕ تۄہہِ ونُن زِ تۄہہِ چھُو پَیی زِ انسانن کٔر دۄہ کھۄتہٕ دۄہ واریاہ ترقی۔ تہٕ أمِس انسانس تہِ اوس شوق، بہٕ تہِ وُڈٕ ہا ہوہس منٛز جانورن ہٕنٛدۍ پٲٹھۍ۔ تہٕ یِہوے شوق آو بعمل تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ہوٲیی جہاز ایجاد سپُد۔ تہٕ ہوٲیی جہازن کوٚر، یُس زن رٮ۪تہٕ وادن ہُنٛد سفر اوس، سُہ گوٚو کینٛہن گٲنٛٹن منٛز، آز چھِ گژھان سُہ طے۔ تہٕ یہِ چھِ مہربٲنی کَمِچ؟ ہوٲیی جہازٕچ۔ یہِ ہوٲیی جہازُک یُس زن متن چھُ سبقس منٛز، أسۍ یِمو تٔتھۍ پٮ۪ٹھ، أسۍ کرو نہٕ اورٕ یورٕ زیادٕ کتھ کینٛہہ، مُختصرن پٲٹھۍ کرٕ بہٕ اتھ پٮ۪ٹھ کتھ، اتھ سبقس پٮ۪ٹھ۔ چوٗنٛکہِ ہوٲیی جہاز چھُ سون عنوان، ہوٲیی جہاز یتھ زن ایروپلین ونان چھِ أسۍ، ہوٲیی جہاز چھِ ونان أسۍ اتھ اردو پٲٹھۍ تہِ۔ اکثر بیشتر چھِ ونان لُکھ زِ ہوٲیی جہازس کیٛاہ حظ ونو أسۍ کٲشِر پٲٹھۍ؟ تہٕ اگر أسۍ کٲشِر پٲٹھۍ ونو، کٲشِر پٲٹھۍ چھُ فوکلورس منٛز آمُت وُژھ پرنٛگ اتھ وننہٕ۔ تہٕ مگر بہتر روزِ زِ کٲشِر پٲٹھۍ تہِ ونو أسۍ ہوٲیی جہاز، تِکیٛازِ ہوٲیی جہاز چھُنہٕ کٲنٛسہِ کٲشِرۍ کوٚرمُت ایجاد کینٛہہ زِ أسۍ ہٮ۪کو اتھ پنُن ناو دِتھ۔ لہذا کٔرِتھ یی اتھ ہوٲیی جہازٕے وننہٕ۔ تہٕ بہرحال، گۄڈٕنیتھ یِم زن لفظ اتھ منٛز چھِ گۄڈٕنیتھ وُژھٕ پرنٛگ۔ وُژھٕ پرنٛگ مطلب گوٚو، یہِ چھُ بیسِکلی یُس زن سون فوک لِٹریچر چھُ، لُکہٕ ادب چھُ، تتھ منٛز چھُ امہِ ہوٲیی جہاز بدلہٕ یِہوے وُژھٕ پرنٛگٕے آمُت استعمال کرنہٕ۔ تہٕ یہِ وُژھٕ پرنٛگ چھُ اکھ خیٲلی جہاز اکھ آسان، ٹھیٖک چھا؟ تہٕ یہِ اوس گژھان برونٛہہ کالہِ استعمال۔ اچھا، کنگُل، کنگُل چھِ ونان، کنگ چھِ تۄہہِ پَیی، کنگ چھِ ونان، یُس کۄنٛڈل ہِش آسان چھِ، یتھ منٛز أسۍ کینٛہہ نار وار زالان چھِ، تتھ چھِ أسۍ ونان کنگُل۔ یتھ منٛز مٲنۍ تو اکہِ قٕسمٕچ کۄنٛڈل۔ پھۄکہٕ بال چھِ تۄہہِ پَیی، پھۄکہٕ بالس چھِ تُہۍ انگریزی پٲٹھۍ ونان بیلوٗن، تہٕ اردو پٲٹھۍ چھِ ونان غُبارہ، تہٕ کٲشِر پٲٹھۍ چھِ ونان پھۄکہٕ بال۔ وۄٹہِ اَنُن گوٚو یُس زَن أسۍ پننِس کنٹرولس منٛز اَنو یا مانو، یا أسۍ چھِ وَنان، کٲنٛسہِ ہسا آو یہِ شوق وۄٹہِ، یعنی وۄٹہِ اَنُن گوٚو شوق وۄتلاوُن، یُس کٲنٛسہِ کُنہِ چیٖزَس کُن اٹریکٹ کَرِ، کُنہِ چیٖزَس کُن شوق وۄتلہِ۔ گوٚو وۄٹہِ اَنُن گوٚو سِمپل لفظن منٛز شوق وۄتلاوُن۔ رۄخ پھِرُن گوٚو بدلُن، بیٚیِس چیٖزَس کُن، بیٚیِس طرفَس کُن پھِرُن، یعنی بدلُن، رۄخ بدلُن۔ گیسولیٖن چھِ یِوان، یہِ چھِ یِوان جہازَس منٛز استعمال کرنہٕ، یِتھ پٲٹھۍ أسۍ پیٹرول، ڈیٖزل باقین گاڑٮ۪ن خٲطرٕ استعمال کران چھِ۔ تہٕ یُس زَن پیٹرولٕچ ساروی کھۄتہٕ پیورسٹ فارم چھِ آسان، ساروی کھۄتہٕ اَصٕل یُس زَن پیٹرول چھِ آسان، یُس زَن شوٚد پیٹرول آسان چھِ، تَتھ چھِ گیسولیٖن وَنان، تہٕ یہِ چھُ گژھان ہوٲیی جہازَس منٛز استعمال۔ بعمل یُن گوٚو پوٗرٕ گژھُن، شوق پوٗرٕ یُن گژھُن، کانٛہہ چیٖز پوٗرٕ گژھُن، بعمل یُن۔ دِل دَرُن گوٚو بہادُر بَنُن، بہادُر بَنُن، دِل دَرُن، وٲنِج دَرٕنۍ۔ جٲدۍ بستہٕ چھِ، یہِ تہِ چھِ برٛونٛہمہِ زمانُک اکھ، یُس زَن وٕچھان چھِ أسۍ زِ ییٚمہِ ساتہٕ سُہ پھۄکہٕ بالَس منٛز ہیوٗ وٕچھان چھِو تُہۍ، یَتھ أسۍ سُہ پیراشوٗٹا ہیوٗ آسان چھِ، تہٕ تٔتھۍ پٮ۪ٹھ چھِ وَنان، تَتھ چھِ وَنان أسۍ جٲدۍ بستہٕ۔ گوٚو، یِتھ پٲٹھۍ تھٲیِو تُہۍ یِم لفظ تُہۍ یاد۔ یُس وُژھ پرنٛگ چھِ، یَتھ منٛز بیٛاکھ، تَتھ چھِ اُڑن تشریح تہِ وَنان۔ تہٕ یہِ چھُ بیسِکلی خیٲلی، اگر أسۍ کٲشرِس منٛز وُژھ پرنٛگ چھُ آمُت لُکہٕ ادبَس منٛز اکھ خیٲلی جہاز تصور کرنہٕ۔ تہٕ أسۍ چھِ کٲشِرۍ وَنان اکثر بیشتر ہوٲیی جہازَس چھِ أسۍ وَنان وُژھ پرنٛگ، مگر حقیٖقتَس منٛز چھِنہٕ أسۍ وَنان اَتھ وُژھ پرنٛگ کینٛہہ، یہِ چھُ بیسِکلی خیٲلی چیٖز اکھ۔ وۄنۍ یِمو أسۍ سبقہٕ کِس متنَس پٮ۪ٹھ، کَرو أسۍ کَتھ۔ دَپان، اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانَس منٛز عقل تہٕ وسیٖلہٕ کامہِ لاگان آمُت۔ پرٛٮ۪تھ زمانَس منٛز چھُ اِنسان آمُت پَنُن عقل استعمال کران تہٕ نٔے نٔے چیٖز ایجاد کران۔ چوٗنٛکہِ اَسہِ چھُ پَیی زِ ضروٗرت چھِ ایجادٕچ موج، یعنی necessity is the mother of invention۔ ییٚمہِ ساتَن تہِ اِنسانَس کُنہِ چیٖزٕچ ضروٗرت پیٚیہِ، تٔمۍ کوٚر کانٛہہ نَتہٕ کانٛہہ ایجاد۔ تہٕ یِمَے ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ لگٲوۍ تِم پرٛٮ۪تھ ساتہٕ پَنٕنۍ عقل تہٕ کٔرِن مُختٔلِف چیٖز استعمال تہٕ کٔرِن مُختٔلِف چیٖز أنِن بارسَس تہِ۔ آدن کالہٕ پٮ۪ٹھَے اوس تٔمِس جاناوارَن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وۄٹہِ اَنان۔ تہٕ آدن کال میٖنٕز ییٚمہِ ساتَن پرٛٮ۪تھ کال أسۍ وٕچھان چھِ، ییٚمہِ ساتَن آدم اِنسان وجوٗدَس آو۔ تہٕ یہِ اِنسان ییٚمہِ ساتہٕ بَنیو، یہِ اوس ہمیشہِ وٕچھان، ییٚمہِ ساتہٕ یہِ جانوَرَن اوس وٕچھان ہواہَس منٛز وُڑان، یہِ اوس وَنان، "ہے، بہٕ تہِ وُڑٕ ہا جانوَر سٕنٛدۍ پٲٹھۍ۔" تہٕ یہِ وُپھنُک شوق اوس أمِس ہمیشہِ وۄٹہِ اَنان، یعنی شوق وۄتلاوان زِ بہٕ تہِ ہسا وُڈٕ ہا جانور سٕنٛدۍ پٲٹھۍ۔ سُہ اوس زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ سُہ تہِ اوس یژھان زِ بہٕ تُلہٕ ہا ییٚتہِ ہوہَس منٛز وۄٹھ تہٕ واتہٕ ہا بیٚیِس جایہِ جلدی۔ أمِس تہِ اوس ہمیشہِ یہِ شوق آسان زِ بہٕ کرٕ ہا سفر کم وقتس منٛز پوٗرٕ۔ واریاہس کالس آس نہٕ یہِ شوق بامل، مگر یہِ شوق سپُد نہٕ أمۍ سُنٛد واریاہس کالس پوٗرٕ کینٛہہ۔ تہٕ لٲگِن خیٲلی وُژھپرنٛگ وُپھناوٕنۍ تہٕ لٲگۍ یِم خیٲلی جہاز بناوٕنۍ۔ چوٗنٛکہِ اگر تُہۍ فوک لورس منٛز پرٛانہِ دٔلیٖل وٕچھِو، تَتھ منٛز چھِ أسۍ وٕچھان زِ پتہٕ سا کھٔتۍ تِم تَتھ پتجہِ پٮ۪ٹھ، سُہ پتٕج ہسا ٲس ہوہَس منٛز وُڈان، سۄ ہسا ٲس پکان ہوٲیی۔ تہٕ یہِ یِمنٕے چیٖزن ٲسۍ أسۍ وُژھپرنٛگ وَنان، تہٕ سُہ اوس وُپھناوان یِمنٕے وُژھپرنٛگن منٛز پَنُن پان۔ أچھ بنٛد کٔرِتھ اوس یِم کہانی بوزان، أمِس اوس باسان بہٕ چھُس ہوہَس منٛز وُڈان۔ یِتھ پٲٹھۍ اوس یہِ شوق پوٗرٕ کران برٛونٛہمِس زمانس منٛز یِمو دٔلیٖلو ذٔریعہٕ، یِمن منٛز زن تہِ پانہٕ سفر کران اوس۔ أمِس اوس باسان زِ بہٕ چھُس پانے سفر کران۔ شوقس تسلی دِنہٕ کہِ امارٕ تھوٚر انسانن تِم لُکہٕ کتھٕ، یِمن منٛز پادشاہ، وزیٖر، عاشق یا درویش بیترِ وُژھپرنٛگن منٛز اورٕ یور گژھان ٲسۍ۔ تہٕ یِتھ پٲٹھۍ اگر تُہۍ وٕچھِو، پرٛانٮ۪ن دٔلیٖلن منٛز چھِ یِم زن بادشاہ ٲسۍ، وزیٖر ٲسۍ یا عاشق یا درویش ٲسۍ یا جِن بیترِ ٲسۍ، یِم ٲسۍ یِمنٕے وُژھپرنٛگن منٛز اورٕ یور یِوان گژھان۔ فوک لورس منٛز چھِ وُژھپرنٛگ یا جٲدۍ بستہٕ۔ فوک لورس منٛز اگر تُہۍ وٕچھِو، یِم زن یِم وُژھپرنٛگ چھِ یا جٲدۍ بستہٕ چھِ، یِم چھِ وُپھوارٕ امارکُے نتیٖجہٕ۔ یہِ چھُ دراصل انسان سُنٛد شوقٕے زِ بہٕ وُڈٕ ہا ہوہَس منٛز، توے چھِ یِم سٲنِس فوک لورس منٛز تہِ، سٲنِس فوک لٹریچرس منٛز۔ اما پوٚز وقت گُزرنس سۭتۍ سۭتۍ اوس انسان خیٲلی دُنیاہس منٛز نیٖرِتھ پٔزۍ تیُتھ کانٛہہ سامان بناوُن یژھان، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہا۔ مگر بہرحال، یہِ ٲس کہانی، یہِ اوس اکھ خیٲلی، اکھ انسانس خیٲلی تصور اکھ زِ بہٕ ہسا وُڈٕ ہوٲیی، بہٕ ہسا چھُس وُڈان ہوٲیی، مگر یہِ اوس یژھان یہِ بامل اَنُن حقیٖقتس منٛز۔ یہِ اوس یژھان حقیٖقتس منٛز کانٛہہ تیُتھ چیٖزا بناوُن، یُتھ یہِ ہوہَس منٛز وُڈِتھ ہیٚکہِ ہا۔ یہِ اوس ہٮ۪کان پنُن یہِ شوق پوٗرٕ کرُن۔ واریاہ کوٗشش کٔرِتھ بنٲو انسانن اکھ بٔڑ پھۄکہٕ بال۔ گۄڈٕنیتھ بنٲو یِمو بٔڑ پھۄکہٕ بال اکھ، یُس زن ہوہَس منٛز وٕچھان چھُ آز تُہۍ، سُہ یُس پیراشوٗٹ ٹایپ آسان چھِ۔ تہٕ سُہ ٲس بٲنٛسہٕ کنٮ۪ن ہُنٛد اکھ زیوٗٹھ ٹیوٗب ہیوٗ آسان۔ یہِ اوس دراصل بٲنٛسہٕ کنٮ۪ن پٮ۪ٹھ آسان ٹیوٗب ہیوٗ اکھ بناونہٕ آمُت۔ اتھ اوس نیٚبٕرۍ کاغذ لٲگِتھ آسان تہٕ أنٛدٕرۍ کِنۍ کپُر۔ نیٚبرٕ اوسُس کاغذ تہٕ أنٛدرٕ اوسُس کپُر۔ اتھ کپرس اوس تیٖل یِوان چھکنہٕ۔ پتہٕ ٲسۍ أتھۍ تیٖل چھکان۔ ییٚلہِ اتھ غُبارس منٛز أنٛدرِم ہوا وُشنان اوس، ییٚلہِ اتھ وُشنان اوس ہوا، امہِ سۭتۍ اوس غُبار لۄتان۔ تہٕ غُبار یُس زن اوس، یُس یہِ پھۄکہٕ بال ٲس، یہِ اوس کیٛاہ گژھان؟ یہِ ٲس لۄتان۔ لۄتٲنۍ لۄتٲنی اوس یہِ ہوہَس منٛز وُڈُن ہٮ۪وان۔ پتہٕ یُتھُے اتھ وزن کم اوس گژھان تہٕ یہِ اوس ہوہَس منٛز وُڈُن ہٮ۪وان۔ امہِ قٕسمٕکۍ غُبار آسنو تۄہہِ ضروٗر خانٛدرن کھوٚنٛدرن پٮ۪ٹھ تہِ وٕچھمٕتۍ۔ تۄہہِ آسن خانٛدرن کھوٚنٛدرن پٮ۪ٹھ وٕچھمٕتۍ، ییٚمہِ ساتہٕ خانٛدر وانٛدر گژھان چھِ، یِم امہِ ٹایپٕکۍ یِم غُبار چھِ ہوہَس منٛز وُڈناوان۔ امہِ کامیٲبی سۭتۍ آو انسانس خیال زِ یہِ غُبار اگر بٲنٛسہٕ کانیو تہٕ کاغذو بغٲر مضبوٗط چیٖزن ہُنٛد بناونہٕ یِیہِ، تیٚلہِ ہیٚکہِ یہِ پانس سۭتۍ بیٚیہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ وُڈِتھ۔ پتہٕ آو انسانس خیال، دوٚپُن، ییٚلہِ غُبار ہوہَس منٛز وُڈان چھُ، اگر ہسا یہِ مضبوٗط چیٖزُک بناونہٕ یِیہِ، یہِ ہسا ہیٚکہِ ہوہَس منٛز وُڈِتھ تہٕ سۭتۍ ہیٚکہِ بیٚیہِ تہِ کینٛہہ انسانن یا چیٖزن پانس سۭتۍ تُلِتھ۔ تہٕ امہِ پتہٕ گٔے کٲم، امیُک تجرُبہٕ کوٚر ساروی برونٛہہ فرانس کیو دۄیو بایو۔ دَپان، فرانسس منٛز ہسا ٲسۍ بٲے زٕ، تِمو کوٚر گۄڈٕنیتھ یہِ تجرُبہٕ۔ تِمو گٔنٛڈ أکِس مضبوٗط غُبارس سۭتۍ اکھ ٹوٗکٕر، اکھ ٹوٗکٕر گٔنٛڈٕکھ غُبارس سۭتۍ۔ ٹوٗکرِ منٛز بیٚہنووُکھ اکھ کٹھ، اکھ کۄکُر تہٕ اکھ بطخ۔ یِمو بیٚہنٲے اتھ منٛز ترٛےٚ۔ اکھ کُس کُس؟ اکھ بیٚہنووُکھ اکھ کٹھ اکھ، بیٚیہِ بیٚہنووُکھ اکھ کۄکُر اکھ، بیٚیہِ بیٚہنووُکھ اکھ بطخ اکھ۔ کتھ منٛز؟ اتھ زٲنہِ منٛز، یُس زن یِم زٲن کتھ تھٲو لٲگِتھ غُبارس، اتھ پھۄکہٕ بالہِ۔ یہِ مضبوٗط غُبار کھوٚت، یہِ گوٚو بار ہٮ۪تھ سٮ۪ٹھاہ تھوٚد۔ دَپان، یہِ ہسا کھوٚت واریاہ تھوٚد یہِ بار ہٮ۪تھ۔ ییٚلہِ اتھ غُبارس أنٛدرِم ہوا درٛاو تہٕ أتی ووٚتھ وارٕ وارٕ زٔمیٖنس پٮ۪ٹھ تہٕ کٹھ، کۄکُر تہٕ بطخ ٲسۍ سٲری وارٕ کارٕ۔ دَپان، پتہٕ ہسا درٛاو یہِ غُبارُک یُس زن یہِ ہوا اوس، یہِ درٛاو اتھ وارٕ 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 تہٕ یہِ پیوٚو وارٕ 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 زٔمیٖنس پٮ۪ٹھ واپس ؤسۍ، آو یہِ واپس زٔمیٖنس پٮ۪ٹھ۔ تہٕ مگر یِم ہسا اتھ منٛز یِم ترٛےٚ شےٚ چیٖز ٲسِکھ تھٲمٕتۍ، کُس؟ اکھ اوسُکھ کٹھ تھوٚمُت، بیٚیہِ کۄکُر تھوٚمُت، بیٚیہِ بطخ تھوٚمُت، یِم ٲسۍ سٲری وارٕ کارٕ، یِم ٲسۍ صحیح سلامت۔ یہِ صوٗرتِ حال وٕچھِتھ دریو اِنسانَس دِل۔ اوٚتام اوس کھوژان اِنسان، دَپان اوس، اگر ہواہَس منٛز وُچھ، پَتہٕ پیوٚو تَتہِ پٮ۪ٹھ ؤسِتھ تہٕ اِنسان مَرِ بۄنہٕ کَنہِ۔ تہٕ وۄنۍ دریو اِنسانَس دِل، دوٚپُن، نہ سا، ییٚلہِ ہسا یِم وارٕ کارٕ ؤتھۍ، تہٕ اِنسان تہِ ہسا ہیٚکہِ کھٔسِتھ۔ غُبارَس منٛز ہوا گرم تھاونہٕ خٲطرٕ آیہِ پَتہٕ غُبارَس منٛز دَزوٕنۍ نارٕ انگیٹھ تھاونہٕ۔ پَتہٕ آو دَزوُن نار تہِ اَتھ منٛز تھاونہٕ۔ وارٕ وارٕ ییٚلہِ ہایڈروجن گیس معلوٗم کرنہٕ آو، پَتہٕ ییٚلہِ ہایڈروجن گیس ایجاد گوٚو، پَتہٕ روٗز نہٕ غُبارَن منٛز نار زالنٕچ تہٕ نارٕ کنگلٮ۪ن ہٕنٛز ضروٗرت کینٛہہ۔ پَتہٕ روٗز نہٕ یِمَن کۄنٛڈلَن وۄنٛڈلَن ہٕنٛز ضروٗرت کینٛہہ، یِمَن منٛز نار اوس یِوان زالنہٕ، تِکیٛازِ ہایڈروجن گیسَن کوٚر یہِ چیٖز ختم۔ اَمہِ سۭتۍ پیوٚو نہٕ یِمَن یِم چیٖزٕچ ضروٗرت کینٛہہ۔ ہایڈروجن گیس چھُ دراصل گرم ہوا کھۄتہٕ تہِ 14 گۄنہٕ لوٚت آسان۔ یہِ چھُ واریاہ لوٚت آسان گرم ہوا کھۄتہٕ تہِ۔ غُبارن منٛز اوس یِہوے گیس برنہٕ یِوان۔ ہوٲیی جہاز بناونہٕ برونٛہہ یوٚدوَے غُبارٕ بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ انسان اتھ قوبوٗوس منٛز ہٮ۪کان تھٲوِتھ کینٛہہ، کنٹرول اوس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ یہِ اوس ہوہَس منٛز وُڑان، مگر انسان سٕنٛدِس قوبوٗوس منٛز اوس نہٕ یہِ پوٗرٕ پٲٹھۍ روزان کینٛہہ۔ غُبارٕ اوس ہوہَس ماتحت آسان، یپٲرۍ ہوا، یور کُن ہوا چلہِ ہا، تور کُن وُڑِ ہا غُبارٕ تہِ۔ گوٚو انسانس اوس نہٕ کنٹرول کینٛہہ، یپٲرۍ ہوا اوس گژھان، تپٲرۍ اوس یہِ غُبارٕ تہِ گژھان۔ غُبارس منٛز بیہن وٲلِس اوس نہٕ اتھ رۄخ پھِرنُک طاقت کِہیٖنۍ، یہِ اوس نہٕ امیُک رۄخ ہٮ۪کان پھِرِتھ کِہیٖنۍ، یعنی امیُک طرف ہٮ۪کان پھِرِتھ کِہیٖنۍ، امیُک بدلٲیِتھ اوس نہٕ ہٮ۪کان اتھ بیٚیِس سایڈس کُن کِہیٖنۍ۔ سٮ۪ٹھاہ سونٛچنہٕ سرنہٕ پتہٕ بنووُکھ اکھ پکھٕ تہٕ وۄنۍ آو اتھ پکھٕ بناونہٕ، یُس اتھ غُبارس منٛز لوگُکھ، لوگُکھ اتھ غُبارس منٛز پکھٕ۔ یہِ پکھٕ چلاونہٕ خٲطرٕ آو غُبارس منٛز اکھ لۄتہِ وایہِ سٹیٖم انجن لاگنہٕ۔ دپان، وۄنۍ ہسا آو اتھ کیٛاہ؟ اکھ سٹیٖم انجن لاگنہٕ۔ امہِ سۭتۍ ہیوٚک انسان غُبارس اورٕ یورٕ رۄخ پھِرِتھ۔ ساروی برونٛہہ کوٚر 1783 عیسویس منٛز غُبارس منٛز بِہِتھ فرانسٕکۍ أکۍ غُبارٕ بازن وُڑو۔ أمۍ سُنٛد ناو اوس مونٹ گولفایر، ییٚمۍ یہِ گۄڈٕنیتھ یہِ تجرُبہٕ کوٚر۔ یِمن غُبارن ٲسۍ ڈاک سارنٕچ کٲم یِوان ہٮ۪نہٕ۔ تہٕ یِم غُبارٕ ٲسۍ 1783 منٛز آو یہِ گۄڈٕنیتھ فرانسٕکۍ أکۍ غُبارٕ بازن وُڑو، کوٚر یہِ وُڑو۔ تہٕ امہِ سۭتۍ اوس وۄنۍ گژھان کیٛاہ کٲم؟ امہِ سۭتۍ ٲسۍ یِم یِوان، یِم ڈاک واک ٲسۍ، یِم ٲسۍ یِوان اورٕ یورٕ سوزنہٕ۔ تہٕ ہوٲیی جہاز آو غُبارٕ وٕچھِتھ بناونہٕ۔ گوٚو اَمی پٮ۪ٹھ گوٚو اِنسان اِنسپایر، تٔمِس میوٗل دریو جِگرٕ تہٕ تٔمۍ کوٚر یِہوٚے وٕچھِتھ پتہٕ کیٛاہ؟ ہوٲیی جہاز ایجاد۔ 18 دسمبر 1853 عیسویس منٛز کوٚر امریکیو دۄیو بایو ہوٲیی جہازٕکۍ گۄڈٕنیُک وُڑو کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو لِبرل رایٹ تہٕ بیٚیِس اوس ناو آلور رایٹ۔ یِم ٲسۍ رایٹ برٛدرز، یعنی أکِس اوس ناو لِبرل رایٹ تہٕ بیٚیِس اوس ناو آلور رایٹ۔ یِم لِبرل رایٹ تہٕ آلور رایٹ اوس، یِمو کوٚر پانہٕ ؤنۍ کٲم، یِمو دۄیو کوٚر یہِ جہاز ایجاد، گۄڈٕنیُک تجرُبہٕ کوٚر یِموے۔ یِم ٲسۍ أکِس پادرِ سٕنٛدۍ نیٚچوۍ، اکھ پریٖسٹ اوس، اکھ پادری اوس، تٔمۍ سٕنٛدۍ نیٚچوۍ ٲسۍ یہِ۔ یِمن اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگ ساز، پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخرس مِشیٖنن ہٕنٛدۍ پُرزٕ بناونس منٛز ٲسۍ یِم وۄستاد۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڑناونُک تجرُبہٕ روٗد صرف 12 سیکنڈ۔ یُس یِمو گۄڈٕنیتھ جہاز وُڑایو، سُہ روٗد صرف 12 سیکنڈ۔ اتھ وقتس منٛز وُپھیو یہِ جہاز صرف 25 فُٹ دوٗر تام۔ أمۍ تجرُبن کوٚر دُنیاہس یقین زِ انسان ہیٚکہِ ضروٗر ہوہس منٛز جانورن ہٕنٛدۍ پٲٹھۍ وُڑِتھ۔ وۄنۍ دریو یقین باسیو لوٗکن، نسا انسان ہسا ہیٚکہِ واقعی کٔرِتھ، سُہ ہسا ہیٚکہِ وُڑِتھ۔ یِم یِم رایٹ برادران ٲسۍ، چھِ ہوہٕکۍ اصلی ایجاد کار ماننہٕ یِوان۔ ہوٲیی جہاز یُس زن ایجاد سپُدمُت، تَمِکۍ اصلی ایجاد کار چھِ یِمے رایٹ برادرز، یعنی لِبرل رایٹ تہٕ بیٚیہِ آلور رایٹ۔ یِم بٲرۍ بارٕنۍ زٕ چھِ، یِمے چھِ اصلی اَمِکۍ یِوان ایجاد کار ماننہٕ۔ ساینس تہٕ ٹیکنالوجی ہٕنٛدِ برکت کٔر انسانن واریاہ ترقی۔ دۄہس راتس تجرُبہٕ کٔرِتھ آو آواز ہُنٛد رفتار کھۄتہٕ زیادٕ تیز وُڑن وٲلۍ جہاز بناونہٕ۔ وٕنہِ چھِ نٔے نٔے جہاز بناونہٕ آمٕتۍ، آواز کھۄتہٕ تیز یِم پکان چھِ۔ ساینسدانو بنٲے راکیٹ تہِ، خلٲیی جہاز تہِ۔ وٕنہِ وٕچھِو تُہۍ، وٕنہِ چھِ راکیٹ آمٕتۍ بناونہٕ، وٕنہِ چھِ سپیس کرافٹ، خلٲیی جہاز آمٕتۍ بناونہٕ۔ ہوٲیی جہاز چھِ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وُپھ وارس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ، بامے تھٔدۍ بال ٲسۍتن، تھدِ کھۄتہٕ تھٔز عمارژ ٲسۍتن یا تھٔدۍ کُلۍ ٲسۍتن، کانٛہہ تہِ چیٖز ییٖتن بُتھِ، بال ییٖتن، پہاڑ ییٖتن، یا کانٛہہ تھٔز عمارت ییٖتن، یا کانٛہہ تھوٚد کُل ییٖتن، کانٛہہ تہِ چیٖز چھُ تَمہِ پیٚٹھۍ وُڑان۔ ہوہَس منٛز وُڑنہٕ خٲطرٕ چھِ اَتھ گیسولیٖنُک طاقت دِوان۔ گیسولیٖن ووٚن مےٚ، یہِ چھُ پیورسٹ فارم آسان پیٹرولٕچ، تہٕ یِہوٚے چھُ یِوان اَتھ ترٛاونہٕ تہٕ یِہوٚے چھُ اَتھ طاقت دِوان۔ اِنسان ووت وُنہِ زوٗنہِ تہٕ سیارن پٮ۪ٹھ تہِ، نَوِ کھۄتہٕ نٔوۍ تجرُبہٕ چھِ جٲری۔ اِنسان ووت پتہٕ زوٗنہِ پٮ۪ٹھ تہِ سپیس کرافٹ کہِ مدد سۭتۍ، تِم چیٖز چھِ یِوان بناونہٕ آز تہٕ نَین نَین سیارن پٮ۪ٹھ، تہٕ یہِ تجرُبہٕ چھُ دۄہ کھۄتہٕ دۄہ جٲری، دۄہ کھۄتہٕ دۄہ چھِ زیادٕ ترقی سپدان۔ ہوٲیی جہاز چھُ واریاہ فٲیدٕ مند، اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن تہٕ رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز کٔرِتھ تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کٔرِتھ۔ سفر کرن وٲلِس چھُ آرام میلان۔ جنگی جہاز چھِ جنگس دوران کامہِ یِوان لاگنہٕ۔ وۄنۍ چھِ پایلٹ ورٲے تہِ جہاز بناونہٕ یِوان، تِمن نہٕ پایلٹٕچ ضروٗرت چھِ آسان کینٛہہ، یِم رِموٹس پٮ۪ٹھ آسان چھِ۔ ہوٲیی جہاز چھِنہٕ صرف انسان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان تہٕ انان، بلکہِ چھِ مال تہِ اورٕ یور ساران۔ ہوٲیی جہاز چھِ واریاہن چیٖزن أسۍ بکار۔ پتہٕ پٔر اَسہِ یِم الفاظ معنی پٮ۪ٹھ کٔر اَسہِ وُژھ پرٛنٛگ گوٚو اُڑن تشریح یا خیٲلی جہاز یُس فوکلورس منٛز ورتاونہٕ چھُ آمُت۔ وۄٹہِ اَنُن گوٚو شوق وۄتلاوُن، وۄلسنس اَنُن یا تَمبلاوُن۔ کنٛگُل گوٚو کنٛگ یُس کُنہِ بانس منٛز زالنہٕ یی یا کۄنٛڈُل۔ دِل دَرُن گوٚو ہٮ۪مت گژھٕنۍ یا بہادُر بنُن۔ گیسولیٖن گوٚو پیٹرولُک انتہٲیی صاف قٕسم۔ پایلٹ گوٚو ہوٲیی جہاز چلاون وول۔ رایٹ برادران گٔے وِلبر رایٹ تہٕ آروَل رایٹ، یِم زَن زٕ بٲرٮ۪ن ٲسۍ، یِم ٲسۍ زٕ بارٕنۍ، یِمو ایجاد کوٚر جہاز۔ غُبارٕ گوٚو پھۄکہٕ بال یا پھۄکہٕ بستوٗر یا تنگ گول کٔرِتھ ربر بستوٗر، یَتھ ہوا برنہٕ یِوان چھُ۔ اَمہِ پَتہٕ چھِ اَمِکۍ سوال۔ گۄڈٕنیُک سوال چھِ، وُڑنُک شوق پوٗرٕ کرنہٕ باپتھ کُس سامان بنوو اِنسانَن گۄڈٕنٮ۪تھ؟ وُڑنُک شوق پوٗرٕ کرنہٕ خٲطرٕ کُس سامان بنوو؟ یہِ چھُ سوال تۄہہِ، ہاں، جواب چھُ یِتھ پٲٹھۍ لیکھُن۔ وُڑنُک شوق پوٗرٕ کرنہٕ باپتھ بنوو اِنسانن اکھ بٔڑ پھۄکہٕ بال، یُس بانسہٕ کنٮ۪ن ہُنٛد زیوٗٹھ ٹیوٗب اوس، یتھ نیٚبٕرۍ کاغذ تہٕ أنٛدٕرۍ کپُر لٲگِتھ اوس۔ دوٚیِم سوال چھِ، غُبارس منٛز بِہِتھ وُڑنُک گۄڈٕنیُک تجرُبہٕ کٔمۍ کوٚر؟ کٕمو کوٚر؟ غُبارس منٛز بِہِتھ وُڑنُک غُبارس منٛز بِہِتھ وُڈنُک گۄڈٕنیُک تجرُبہٕ کوٚر فرانسٕکۍ أکۍ غُبار بازن، ییٚمِس مانٹ گول فائر اوس ناو۔ ٹھیٖک چھا؟ اَمہِ پتہٕ ترٛیٚیِم سوال، گۄڈٕنیُک ہوٲیی جہاز کٕمو بنوو؟ گۄڈٕنیُک ہوٲیی جہاز بنوو امریکہ کیو دۄیو بارنیو، یِمن ناو اوس وِلبر رائٹ تہٕ بیٚیہِ آروِل رائٹ۔ یِم چھِ رائٹ برادران ونان۔ تہٕ اَمہِ پتہٕ چھُ ژوٗرِم سوال، ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ کیٛاہ فٲیدٕ چھِ؟ ہوٲیی جہازس منٛز چھِ رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کرنہٕ یِوان۔ سفرس دوران چھِ آرام میلان، جنگن دوران چھِ کامہِ لاگنہٕ یِوان، مال چھُ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ جہازن منٛز سوزنہٕ یِوان۔ تہٕ یِم ٲسۍ اَمِکۍ سوال۔ اَمہِ پتہٕ چھِ محاورٕ اَتھ منٛز کینٛہہ۔ گۄڈٕنیُک چھُ وۄٹہِ اَنُن۔ وۄٹہِ اَنُن گوٚو شوق وۄتلاوُن۔ اگر جملہٕ بناووس، أسۍ لیکھو، ژٕ چھَہَن شُر تماشہٕ ہٲوِتھ وۄٹہِ اَنان۔ ٹھیٖک چھا؟ تہٕ دوٚیِم چھُ رۄخ پھِرُن۔ رۄخ پھِرُن گوٚو بدلُن۔ سُہ اوس شریٖف لڑکہٕ، مگر وُچھُس رۄخ پھیوٗرمُت۔ دِل درُن۔ دِل درنس لیکھو أسۍ بہادُر بنُن۔ حالاتو چھِ أزکٮ۪ن اِنسانن ہٕنٛدۍ دِل درٲمٕتۍ۔ دِل راوُن۔ دِل راوُن مطلب گوٚو پریشان گژھُن۔ موٗدمٕتِس لڑکہٕ سٕنٛز یاد یِتھ چھِ ساجدس دِل راوان۔ اَمہِ پتہٕ چھِ دِل دزُن۔ دِل دزُن گوٚو افسوٗس کرُن۔ مےٚ چھِ دِل دزان زِ ژٕ کیٛازِ کوٚرُتھ یوٗت نۄقصان۔ اَمہِ پتہٕ دِل پھُٹُن۔ دِل پھُٹُن گوٚو نرم گژھُن۔ دِل پھُٹتھٕے چھُ اِنسانس خۄدا یاد پٮ۪وان۔ اَمہِ پتہٕ چھِ دِل نیرُن۔ دِل نیرُن گوٚو مٲیِل گژھُن۔ خوٗبصوٗرت چیٖز وٕچھِتھ چھُ دِل نیرُن اکھ قۄدرتی کتھا، یا تس وٕچھِتھ چھُ مےٚ دِل نیران، یا تس وٕچھِتھ چھُ مےٚ تور گژھنُک دِل درٛامُت۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ ہٮ۪کو أسۍ یہِ محاورٕ لیکھِتھ۔ تہٕ اَمہِ پتہٕ چھِ اَتھ منٛز، اگر تُہۍ وٕچھِو، اَتھ منٛز چھِ آمٕتۍ زِ ہوٲیی جہازٕکۍ فٲیدٕ ہیٚکِو تُہۍ لیکھِتھ، ریڈیوٕکۍ فٲیدٕ یِم تہِ ہیٚکِو تُہۍ لیکھِتھ۔ پتہٕ چھِ اَتھ منٛز گرٛیمرَس منٛز باوُت۔ باوتَس چھِ واریاہ قٕسٕم، یِمو منٛز گرٛنٛز باوُت چھُ۔ گرٛنٛز باوُت چھِ چیٖزَن یا نفرَن ہُنٛد تعدادٕچ وۄکھنے کران۔ گرٛنٛز باوُت گوٚو ایڈجیکٹِو، یَتھ منٛز کانٛہہ صِفت آسہِ۔ گرٛنٛز باوُت گوٚو یَتھ منٛز تعدادٕچ آسہِ۔ مثال کے طور پر، سٲنِس مکانَس منٛز چھِ 15 کُٹھۍ۔ کُٹھۍ چھِ پَیی، مگر ییٚمہِ ساتہٕ 15 کُٹھۍ وٕچھو، 15 چھِ گرٛنٛد، گوٚو اَتھ منٛز چھِ 15 گرٛنٛز باوُت۔ گوٚو یہِ چھُ گرٛنٛز باوُت۔ محمد اکرم چھُ ییٚمہِ دفترُک ترٛیٚیِم چھُ اَتھ منٛز، ترٛیٚیِم افسر۔ نوٚو ییر چھُ درٛوٚگ۔ نوٚو ییر چھُ درٛوٚگ۔ درٛوٚگ چھُ اَتھ منٛز وٕچھان تُہۍ، واریاہ شیٖن چھُ گوٚلمُت۔ گوٚلمُت چھُ وٕچھان تُہۍ اَتھ منٛز۔ تہٕ میون بوے چھُ دوٚیِم جمٲژ پَران، دوٚیمہِ جمٲژ چھُ تُہۍ وٕچھان اَتھ منٛز۔ تہٕ یِتھَے پٲٹھۍ چھِ یِم گرٛنٛز باوُت واریاہ لُکھ۔ تُہۍ ہیٚکِو اَمہِ خٲطرٕ چھُ الگ لیسن تہِ مےٚ اَکھ بَنومُت۔ اگر تُہۍ وٕچھِو یَتھ ویٖڈیو لیکچر ییٚمہِ ساتہٕ تُہۍ مۄکلٲیِو، تَمہِ پَتہٕ وٕچھِو تُہۍ اَتھ میٛانہِ چینلہِ پٮ۪ٹھ، اَتھ منٛز چھِ مےٚ باضٲبطہٕ پٲٹھۍ اَمہِ کٮ۪ن باوتہٕ کٮ۪ن قٕسمَن خٲطرٕ الگ لیکچر بَنٲومٕتۍ۔ سُہ ہیٚکِو تُہۍ وٕچھِتھ، ییٚمہِ سۭتۍ تُہۍ فٲیدٕ ہیٚکِو تُلِتھ تہٕ تۄہہِ میلہِ تَمہِ سۭتۍ پوٗرٕ زان زِ باوُت کیٛاہ گوٚو تہٕ اَمہِ کٮ۪ن قٕسمَن پٮ۪ٹھ تہِ چھِ مےٚ باضٲبطہٕ پٲٹھۍ تفصیٖلی کَتھ کٔرمٕژ۔ تہٕ أزکِس لیکچرس منٛز گوٚو یُتھُے، اکھ نوٚو شُمار ہٮ۪تھ سپدِ انشاءاللہ بیٚیہِ تۄہہِ سۭتۍ مُلاقات، یَتھ منٛز بیٚیِس أسۍ أکِس لیسنس پٮ۪ٹھ کَتھ کَرو۔ وۄمید چھم یِہے زِ تُہۍ واتنٲیِو لیکچر باقین تام، یہِ کٔرِو لایک، یہِ کٔرِو شیئر تہٕ سۭتۍ کٔرِو چینل تہِ سبسکرائب۔ أزکِس لیکچرس منٛز گوٚو یُتھُے، بیٛاکھ اکھ لیکچر ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد مُلاقات۔ توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔